پٔتۍ کِنۍ چھِ وٲر اَکھ، پَتہٕ اوس اَکھ ژامُت اَلہِ ژوٗرِ اور حظ۔ اہن حظ۔ اَل ژوٗر کَرنہِ اور حظ۔ پَتہٕ چھُ سُہ اورٕ واپَس درٛامُت، اَکھ زنٛگ روٗزٕس اَپارِ دٔچھِنۍ پٮ۪ٹھ، بیٛاکھ روٗزٕس یَپارِ۔ یِتھَے پٲٹھۍ روٗد محلہٕ، ییٖتِس کالَس گاش پھوٚل۔ کیٛاہ دٔلیٖل کیٛاہ؟ اَلہٕ ژوٗر۔ پَتہٕ ہیوٚت تٔمۍ پانَے مَٹہِ۔ بہٕ ہسا ژایَس اَلہٕ ژوٗر کَرنہِ، مگر بادشاہَن سۭتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب سے پہلے درود پاک، اللہم صلی علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم ہے زیارت شریف کے سامنے، حضرت سید بہاؤالدین بخاری رحمۃ اللہ علیہ کی زیارت شریف پہ۔ یہ زیارت شریف پیٹھ سیر میں ہے۔ یہ آپ دیکھ سکتے ہو، سامنے ہے زیارت شریف۔ سوپور سے یہ 2-3 کلومیٹر دور ہے یہ زیارت شریف۔ آئیے پہلے اندر چلتے ہیں زیارت شریف پہ، پھر اس کے بعد انشاءاللہ جاننے کی کوشش کریں گے اس زیارت شریف کے بارے میں۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حظ؟ اَسہِ حظ چھُ غلام محمد ڈار۔ غلام محمد ڈار۔ ڈار، اہن حظ۔ ٹھیٖک۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو؟ حاجی عبدالرحمان پرے حظ۔ حاجی عبدالرحمان۔ حاجی غلام قادر پرے۔ حضرت، یَتھ جایہِ کیٛاہ چھِ وَنان یَتھ حظ؟ یَتھ حظ، یَتھ منٛز أسۍ وٕنکیٚنَس بِہِتھ چھِ، یَتھ زیارت شریٖفَس، یَتھ حضرت سید بہاؤالدین بخاری علیہ رحمہ۔ ٹھیٖک حظ۔ تہٕ یُس یہِ چھِ پیٹھ سیٖر حظ؟ اہن حظ، یہِ حظ چھِ پیٹھ سیٖر حظ۔ سوپور پٮ۪ٹھ کوٗتاہ دوٗر چھِ یہِ؟ سوپور پٮ۪ٹھ حظ چھِ تقریٖباً یہِ 1.5 کِلوٗمیٖٹر دوٗر حظ۔ 1.5 کِلوٗمیٖٹر۔ ٹھیٖک، ٹھیٖک۔ حضرت، اَسہِ ؤنۍ تو حضرت بہاؤالدین بخاری رحمتہ اللہ علیہ سٕنٛدِس بارس منٛز، یَتھ زیارت شریٖفَس کوٗتاہ ٹایم گوٚو یَتَتھ حظ؟ اَتھ حظ گٔے لگ بگ 600-700 ؤری۔ 600-700 ؤری حظ۔ یہِ چھُنہٕ حظ آمُت حضرت شاہ شاہ ہمدان صٲب۔ اہن حظ۔ رحمتہ اللہ تعالیٰ علیہ۔ تِمن سۭتۍ بھاے یِمٕے۔ بِلکُل۔ یوٚتام یوٗت ٹایم تٔمِس گوٚو نہٕ حظ یور آمتِس، تیوٗت ٹایم چھُ یِمن تہِ گوٚمُت۔ ٹھیٖک حظ۔ اہن حظ۔ تہٕ یوٗت چھِ کانٛہہ دۄہ مَناوان یِہُنٛد؟ اہن حظ سر۔ ٹھیٖک۔ أسۍ چھِ زٕ دۄہ مَناوان۔ اکھ دۄہ چھِ أسۍ مَناوان ہردس منٛز حظ۔ ہردس منٛز۔ أسۍ پِرٕ خٲر حظ۔ تَمہِ دۄہ چھِ أسۍ ڈوٗنۍ گوجہِ، دَچھ، اوٹ، بیٚیہِ حظ اوٹ، مسالہٕ، لیٚدٕر ویٚدٕر وغیرہ بَناوان چھِ رَس أسۍ۔ ٹھیٖک حظ۔ تَمیُک رَس حظ، بیٚیہِ ترٛاوان ڈرٛاے فرٛوٗٹ تَتھ۔ ٹھیٖک۔ أسۍ چھِ وۄنۍ ڈرٛاے فرٛوٗٹ تَمہِ دۄہ مانان ڈرٛاے فرٛوٗٹ پرٛانٮ۪ن کینٛہہ۔ ٹھیٖک حظ۔ ڈوٗنۍ گوجہِ حظ آسان۔ تہٕ تَمہِ دۄہ بَنہِ ڈوٗنۍ گوجہِ وغیرہ ترٛاوان تہٕ بیٚیہِ چھِ اَتھ ترٛاوان أسۍ یہِ تَمبَر۔ تَمبَر حظ، تَمبَر، اَہَن حظ۔ ٹھیٖک۔ سُہ رَس بَے یِم چٮ۪وان۔ یہِ چھُ اَسہِ مالیو ووٚنمُت۔ یِمَے چھِ ٲسمٕتۍ چٮ۪وان۔ یِمَے چھِ چٮ۪وان، آ۔ ٹھیٖک حظ، ٹھیٖک۔ سُے رَس چٮ۪وان۔ أسۍ بَے اَکھ سُہ دۄہ مَناوان، بیٚیہِ چھِ أسۍ کَران ییٚتہِ بَنڈار۔ اَہَن حظ۔ تَمہِ دۄہ چھِ أسۍ یہِ ماز کویِنٹَل کَٹہٕ ماز۔ اچھا، ٹھیٖک۔ تہٕ پَتہٕ چھِ دِوان بَتہٕ، یُس یی سُہ یی بَتہٕ کھیٚیہِ۔ یہِ بَنڈار کَر چھِ یِوان مَناونہٕ؟ 10 جوٗن حظ۔ تَتھ حظ چھِ یہِ کیٛاہ ٹایم، أسۍ چھِ برٛٮ۪سوار تَتھ ٹایم۔ اَکثر مَناوان أسۍ یہِ 10 مئی حظ۔ مگر کینٛہہ پٔتمیو دۄیو ترٛیٚیو ؤریو پٮ۪ٹھ آو ماہِ سیام اَتھ موقعس منٛز۔ ٹھیٖک۔ تہٕ وۄنۍ نیوٗ اَسہِ یہِ جوٗنَس منٛز حظ۔ ٹھیٖک، ٹھیٖک۔ 10 جوٗن حظ۔ 10 جوٗن چھُ۔ 10 جوٗن حظ چھُ اَسہِ ڈیٹ کوٚرمُت فِکٕس۔ ٹھیٖک۔ ڈیٹ چھُ 10 جوٗن چھُ اَسہِ، اِنشاء اللہ، اِنشاء اللہ، تہٕ یہِ دۄہ مَناوان۔ تہٕ حضرت، یور کۭتیٛاہ لوٗکھ یِوان اَمہِ دۄہ؟ یور حظ یِوان دُنیہٕکۍ حظ، ییٚتہِ چھِ ترٛامٮ۪س 400 لَگان۔ 400۔ 400 ترٛامہِ، آ۔ ٹھیٖک، ٹھیٖک۔ تہٕ بیٚیہِ کیٛاہ چھُو تۄہہِ یِہِنٛدِس بارَس منٛز ییٚتہِ پَتہ حظ، یُس تۄہہِ پرٛانٮ۪ن نِش چھُو بوٗزمُت حظ؟ پرٛانیو حظ، یہِ ٲس زِیارت پرٛٲنۍ۔ اَہَن حظ۔ پَتہٕ حظ ٲسۍ بہٕ لۄکٕٹۍ، أسۍ چھِ لۄکٕٹۍ۔ سانیو مالیو بَنٲو یہِ، ییٚمہِ دۄہ تِم پَے ذِمہٕ دار، تِمو بَنٲو یہِ نٔو۔ ٹھیٖک۔ یہِ زِیارت۔ ٹھیٖک۔ اَمہِ برونٛٹھ بَے یَتھ اَکھ۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ حظ گٔے کٲم، یَتھ کوٚر اَسہِ، تَمہِ پَتہٕ کوٚر اَسہِ یَتھ کٲم، اَسہِ کٔر یہِ، یَتھ زِیارتَس یہِ ٹنل بَنٲوٕس، یِم ٹٲل لٲگِس، اَتھ بَے نہٕ یِم لٲگِتھ کِہیٖنۍ۔ بیٚیہِ دیُت یَتھ کرٛیڈ، بیٚیہِ دیُت ہُمہِ پاسہٕ یَتھ پنٛنٮ۪ن یِمنٕے پونٛسَن دیُت، یَتھ ترٛٲوٕس فِلِنٛگ حظ، بَرٲے کٔرٕس۔ ٹھیٖک۔ بیٚیہِ لاجِس یِم کَنہِ دیوار، یوٗتاہ اَسہِ چوٗل نہ توٚتام چھِ کَران۔ بیٚیہِ، ٹھیٖک، یَتھ کَران صفٲیی سٲری أسۍ۔ اوترٕ کوٚر یہِ قبرِستان یَپٲرۍ یَپٲرۍ، وٕنہِ چھِ یہِ تُلنَے، تہٕ، ٹھیٖک، اَسہِ کوٚر یہِ پانَے صاف۔ ٹھیٖک، ٹھیٖک۔ اَہَن حظ۔ ٹھیٖک۔ ییٚمیُک اِنتظام کُس چھُ کران یَتھ؟ اوقاف حظ کران۔ جامع مسجد۔ جامع پٮ۪ٹھ سیرِ۔ یہِ چھِ جامع مسجد پٮ۪ٹھ سیرِ پٮ۪ٹھ چھِ گژھان حظ۔ ٹھیٖک، ٹھیٖک۔ اَہَن حظ۔ تہٕ حضرت، یِہٕنٛز اَکھ کرامات اَکھ۔ کیٛاہ کرامات؟ پٔتۍ کِنۍ وٲر اَکھ حظ۔ اَہَن حظ۔ ٲسمٕژ اَسہِ پرٛٲنۍ پَنٕنۍ وَنان نانۍ بٕڈبَب۔ پٔتۍ کِنۍ چھِ وٲر اَکھ، پَتہٕ اوس اَکھ ژامُت اَلہِ ژوٗرِ اور حظ۔ اَہَن حظ۔ اَل ژوٗر کَرنہِ اور حظ۔ پَتہٕ چھُ سُہ اورٕ واپَس درٛامُت، اَکھ زنٛگ روٗزٕس اَپارِ، دٔچھِ پھِرِ، بیٛاکھ روٗزٕس یَپارِ۔ یِتھَے پٲٹھۍ روٗد محلہٕ، ییٖتِس کالَس گاش پھوٚل۔ کیٛاہ دٔلیٖل کیٛاہ؟ اَلہٕ ژوٗر۔ پَتہٕ ہیوٚت تٔمۍ پانَے مَٹہِ۔ بہٕ ہسا ژایَس اَلہٕ ژوٗر کَرنہِ، مگر أمۍ بادشاہَن سۭتۍ دیُتنَم نہٕ کرنہٕ۔ پَتہٕ اورٕ یورٕ یِم زنٛگہٕ۔ یہِ کر حظ چھُ؟ یہِ حظ چھُ پرٛٲنِس وقتَس منٛز حظ۔ اچھا، ٹھیٖک، ٹھیٖک۔ یہِ حظ مٲلۍ سٲنۍ وَنان، مٲلۍ سٲنۍ وَنان۔ ٹھیٖک، ٹھیٖک۔ آز برونٛٹھ لگ بگ 100۔ اچھا، یور یِوان چھِ لوٗکھ، پَنٕنۍ کامہِ چھِ آسان۔ عقیٖدت منٛد حظ یِوان، عقیٖدت منٛد چھِ یِوان۔ ٹھیٖک، اِنشاء اللہ تِمن نیران۔ ٹھیٖک۔ پَنٕنۍ۔ بِلکُل حظ۔ یہِ حظ، یہِ اَسہِ تھایو یَتھ، اَسہِ ایٚکچُوَل۔ أسۍ وَنو پَنُن تۄہہِ حظ، اَسہِ چھُ مطلب ییٚتہِ حظ خۄشک سٲلی آسہِ یا بیٚیہِ کینٛہہ آسہِ، کانٛہہ آفت آسہِ۔ ٹھیٖک۔ أسۍ ٲسۍ یَتھ دربارَس منٛز یِوان، تِمن تَتھ ٲسۍ وَنان غم ختم ٲسۍ کران۔ پَتہٕ ٲسۍ ییٚتہِ خۄدایَس زارٕ پار کران، یِہِنٛدِ خٲطرٕ تہِ ٲسۍ دعایہِ مغفرت منٛگان تہٕ اللہ تعالیٰ اوس حلِ مُشکِل حلِ مُشکِل کران۔ رحمتُک باران اوس خۄداے بنٛدِ کٔرِم ترٛاوان۔ ٹھیٖک۔ کیٛازِ اکثر اوس پرٛٲنِس وقتَس منٛز زیادٕ گژھان اَسہِ یورٕ خۄشک سٲلی۔ تہٕ پَتہٕ ٲسۍ سٲری یِوان یور حظ۔ ییٚتہِ حظ اوس اسلام آبادُک مُرِل۔ اہن حظ۔ جج حظ، مُرِل صٲب۔ اللہ تعالیٰ کٔرِنَس پُر نوٗر قبر۔ سُہ حظ اوس تھدِ پایُک دوستِ خۄداے۔ مگر یِتھ کٔنۍ بہٕ نہٕ سُہ باسان کینٛہہ۔ سُہ گوٚو گورمٮ۪نٛٹ سٔروِس تہِ کران۔ پَتہٕ حظ گٔے اَکہِ دۄہ خۄشِک، اِرِگیشن سکیٖم بَنہِ نہٕ یورٕ کینٛہہ۔ ییٚتہِ بہٕ آب یِوان، ییٚمہِ ژۄکوارہ پٮ۪ٹھ، نِنٛگلہِ ہُنٛد آب۔ ٹھیٖک، ٹھیٖک۔ خۄشِک سٲلی گٔے یِژھ، ییٚتہِ صرف آے یِہوٚے دانے یوت یورٕ۔ پَتہٕ حظ آو مُرِل صٲب، سُہ حظ، تٔمۍ سٕنٛز پہچان ٲس کینٛژَن نفرَن، اوٚن حظ یور۔ تٔمۍ ووٚن، "کیٛاہ أسۍ کَرو ییٚتہِ، کَرو أسۍ یہِ اسمِ اعظم پَرو، اسمِ اعظم پَرو، مگر اگر مَرِ تہِ کانٛہہ، نٮ۪بر نیٖرزیو نہٕ کِہیٖنۍ۔" پَتہٕ حظ چھِ گٔمٕژ کٲم تہٕ سورُے گام آو، پَران چھِ اسمِ اعظم۔ روٗد اگر پیٚیہِ، یِتھَے کٔنۍ گٔژھۍزیو پَران پَران مسجد شریٖفَس۔ اورٕ یورٕ ژٔلۍزیو نہٕ کینٛہہ، اَسہِ بَنہِ فصل بھرپوٗر، اللہ تعالیٰ کَرِ اَسہِ برکت۔ پَتہٕ حظ چھِ گٔمٕژ کٲم، ییٚتہِ حظ کُس تام موٚمُت۔ منصیرَس منٛز چھُ۔ منصیر، یِم حظ ژٔلۍ، أڑۍ ژٔلۍ۔ گٔے کرٛیکہٕ ناد، تِمَن دۄہَن چھِ ٲسمٕتۍ ژوٗرِم کران حظ، کالَس پٮ۪ٹھ ٲسمٕتۍ کران۔ اَہَن حظ۔ أڑۍ چھِ دورے تور بَتہٕ کھیٚنہِ حظ۔ کینٛہہ نفر ژاے مسجد منٛز، ٹھیٖک۔ اکثر ژٔلۍ۔ نتیٖجہٕ درٛاو یہِ، روٗد اَڈلیوٚک حظ۔ پَتہٕ حظ چھُ تَتھ دوران ووٚتھمُت روٗد حظ پیوٚو، روٗد پیوٚو۔ رحمتہِ باران پیوٚو۔ پَتہٕ چھُ مظہر حظ ووٚتھمُت۔ وبا ییٚتہِ۔ وبا۔ تَتھ وباہَس منٛز ٲسۍ پَتہٕ 72 نفر مٔمٕتۍ۔ یَتھ پٮ۪ٹھ سیرَس منٛز۔ 72۔ پَتہٕ بَنہٕ پوٚژھ تہِ ٹھہران یور یِنَس۔ کینٛہہ۔ پوٚژھ تہِ چھُنہٕ تَتھ وقتَس اَتہِ چھِ وبا، أسۍ ہسا مَرو اَتہِ۔ تہٕ پَتہٕ چھُ أمی مولوی صٲبَن ووٚن، "تۄہہِ کیٛازِ ترٛووُ یہِ اَڈلیوٚک؟" تَتہِ پٮ۪ٹھ چھُ سٲنۍ پرٛٲنۍ تہٕ أسۍ تہِ پَران کنٹِنیوٗ، ہمیشہِ پَران یہِ اسمِ اعظم حظ اَتہِ مسجد منٛز پَران۔ مسجد منٛز پَران۔ اَہَن حظ، ٹھیٖک۔ ٹھیٖک، ٹھیٖک۔ وۄنۍ چھِنہٕ أسۍ سُہ مٔشراوان کِہیٖنۍ تہِ۔ بِلکُل۔ مگر ہُہ لَگہٕ کھٮ۪تھ حظ۔ کھٮ۪تھ۔ بہانہٕ گوٚو، اَڈلیوٚکُے ترٛووُکھ ییٚتہِ زیارت شریٖف منٛز درٛاے، أڑۍ ژٔلۍ ہور بَتہٕ کھیٚنہِ، کٔژ تام نفر درٛاے، یہِ ترٛووُکھ اَڈلیوٚکُے۔ ٹھیٖک۔ نتیٖجہٕ درٛاو یہِ، ژٔنٛڈ درٛاے، یہِ 72 نفر چھِ مٔمٕتۍ تَتھ۔ یِمو کامیو، اَصٕل کامیو نِش دوٗرے أسۍ۔ صحیح کَتھ۔ یِم پرٛانیو سانیو جدو، یہِ اوس اَسہِ دیٖن، ییٚتہِ حظ ٲسۍ برٛہمن، ییٚتہِ ٲسۍ برونٛٹھ، أسۍ چھِ بوزان بُزرگن نِش۔ یہِ ٲس جموں کٔشیٖر ٲس برٛہمن، ییٚتہِ چھِ امیر کبیر رحمتہ اللہ تعالیٰ آمٕتۍ۔ تِمو اوٚن دستہٕ یور، تِمو اوٚن کسب یور، تِمو اوٚن کلمہ حق یور۔ أتی بَنے مُسلمان، أتی بَنے أسۍ مُسلمان، أہنٛدے بَنے أسۍ تہِ، نَتہٕ آسہٕ ہن اَسہِ تہِ زیٖٹھۍ زیٖٹھۍ ٹیٚکۍ۔ تہٕ نہ بَنے ییٚتہِ تعلیٖم، نہ بَنے ایجوکیشن، نہ بَنے کانٛہہ چیٖز، نہ بَنے تعلیٖمی نظام ییٚتہِ۔ ییٚتہِ بَنے صرف برٛہمن حظ، برٛہمن لوٗکھ برونٛٹھ۔ أہنٛدِ وساطت بَنے، أسۍ پوٚر کلمہ لا الہ الا اللہ محمد صلی اللہ علیہ وسلم۔ بے شک۔ تہٕ اگر اَسہِ مُسلمٲنی ہُنٛد دعویٰ چھُ، سُہ چھُ صرف أہنٛدِ برکت۔ صحیح کَتھ۔ بہٕ چھُس وَنان، یِمَن جایَن گٔژھ ترقی میلٕنۍ۔ صحیح کَتھ۔ یِمَن جایَن گوٚژھ احترام، احترام آسُن، زینت گٔژھ بَنٕنۍ یِمَن جایَن۔ صحیح۔ یہِ کمزوری چھِ اَسہِ وٕنکیٚنَس۔ أسۍ چھِ باقیَن کارَن کُن گژھان، باقیَن مسلَن کُن، فضوٗل کارَن کُن، فضوٗل کارَن پٮ۪ٹھ خرٕچ کران۔ تہٕ یہِ گوٚژھ گژھُن، یِم جایہِ گژھٕ بننہِ جناب زینتٕچ جایہِ۔ صحیح کَتھ، صحیح کَتھ۔ بے شک، بِلکُل۔ تہٕ بس سٲنۍ چھِ رِکویسٹ جناب یِہوٚے۔ ٲخرس پٮ۪ٹھ سانہِ خٲطرٕ دُعا تہٕ بیٚیہِ سانٮ۪ن بوزن والٮ۪ن خٲطرٕ کٔرۍتو کینٛہہ۔ اللہ تعالیٰ گژھِ مُلکہِ کشمیٖرس تھاوُن وارٕ امن امان، امن امان، اِہُنٛد سایہِ تھٲیِن اَسہِ۔ آمین۔ اِہِنٛدِ برکت گژھِ اللہ تعالیٰ اَسہِ ترقی دیُن، زیادٕ زیادٕ اِسلامَس خدمت کرنٕچ۔ بِلکُل۔ یُس خدمت یِمو کٔر، تَمہِ کھۄتہٕ زیادٕ زیادٕ خدمت۔ بیٚیہِ گوٚژھ خۄداوندِ کریٖم کاسُن اَسہِ ذلت، یہِ خٲلی گوٚژھ کاسُن۔ آمین۔ تہٕ خۄداوندِ کریٖم گوٚژھ اَسہِ اَصلُک ہدایت کرُن۔ ایٖمانِ کٲمِل۔ ایٖمانِ کٲمِل گوٚژھ عطا بِلکُل۔ کرُن۔ تہٕ یَتھ مُلکہِ اگر أسۍ نیرو، کلمہٕ پران پران گٔژھۍ نیرٕنۍ۔ خۄشحال گٔژھۍ روزٕنۍ سٲری۔ خۄشحال گٔژھۍ روزٕنۍ۔ فتنہٕ فساد مُسلمانن منٛز وٕنکیٚنَس، فتنہٕ فساد، تفریق، باقٕے چیٖز۔ تہٕ أسۍ گٔژھۍ گژھٕنۍ، سون ذہن گوٚژھ بنُن اَکُے، کلمہٕ چھُ اَکُے، مسجد چھِ اَکٕے، خۄداے چھُ اَکُے، رسول صلی اللہ علیہ وسلم، قرآن چھُ اَکُے۔ أسۍ گٔژھۍ نہٕ باقین فتنن کُن گژھٕنۍ کِہیٖنۍ۔ اَسہِ گوٚژھ پانہٕ ؤنۍ ماے محبت روزُن۔ تیٚلہِ چھِ، کیٛازِ درس چھُ دیٖنُک ماے محبت، اخلاص، حُسنِ اخلاق۔ ییٚمِس نہٕ حُسنِ اخلاق آسہِ، سُہ چھُنہٕ مُسلمان کینٛہہ۔ حُسنِ اخلاق چھُ گۄڈٕنیُک چیٖز۔ صحیح کَتھ۔ اَسہِ گوٚژھ اِنشاءاللہ، اِنشاءاللہ سارنِیَن، اَسہِ تہِ چھِ یہِ کوٗشِش، اتفاق۔ بِلکُل، اَسہِ چھِ قبرِستان اَکُے، مسجد اَکٕے، کلمہٕ اَکُے، قرآن اَکُے۔ اَسہِ گٔژھۍ نہٕ باقٕے تفریٖقن منٛز گژھٕنۍ کِہیٖنۍ۔ آ، لڑایہِ جھگڑن منٛز نہٕ، باقین چیٖزن منٛز نہٕ۔ اِنشاءاللہ، اللہ تعالیٰ کٔرِن اَسہِ ہدایت۔ آمین۔ بیٚیہِ کٔرِن مُلکہِ کشمیٖرس ہدایت، آمین۔ امن امان تمام دُنیہکٮ۪ن مُسلمانن۔ آمین۔ کیٛازِ مُسلمان چھِ وٕنکیٚنس تمام دُنیاہس منٛز پریشان تہٕ پراکھان۔ یہِ پریشٲنی کٔشِن اللہ تعالیٰ۔ آمین۔ تعمیٖر و ترقی ہدایت کٔرِن، امن امان کٔرِن۔